بہ چھس رمایہ سر شوکت قریشی بہ چھس ایگریکلچر ڈپارٹمنٹس مز کام کران مشرومنگ مز اننت ناگ ڈسٹرکس مز بہ چھس فل اننت ناگ کیٹر کران مشروم خاطر اس چھ مشرومس مز اخ فارمرن دیوان مشروم یونٹس یوز ان استمن انڈر کیپیکس بجٹ چھ دیوان 50% سبسڈی پیٹ بہ چھس استمن ٹریننگز دیوان راؤنڈ دی ایئر فرام سوئنگ ٹو ہارویسٹ سوری کیا چھ استمن ہچناون مشرومنگ مز چھ اس ونکن پریزنٹلی چلن 40 یونٹس یت مز اخ چھ اس ڈی سی ٹی سی ٹریننگ سینٹر اس یت اس ٹریننگز چھ پرووائڈ کران اس چھ کران تہ ٹریننگز پرووائڈ یمن ان ایمپلائڈ یوتھ وومین سیلف ہیلپ گروپ اس چھ تہ ٹریننگز کران کیا چھ آسان بینک سپانسرڈ یا آرمی آفیشلز چھ یوان اس تہ کان یوان چھ اس چھ ہر کانس تہ ٹریننگ پرووائڈ کران تاکہ تم گژھن راغب زیادہ سے زیادہ مشرومس کن ماشاء اللہ ونکین چھ اس واریاہ برونٹھ پک متن اخ وقت اس یل زن اس یمن یورے اس گسن ونی مشروم خطر کریو تہ کلٹیویشن مگر ونکین اس پریزنٹ سچویشن چھ سا چھ یہ کہ ونکین چھ اس اورے یمن ایپلیکینٹس تم چھ اس دپن اس کرتو تہ انٹروڈیوس مشرومس مز تکیاز کہ ات مز چھ واریاہ فائدہ یمن ملن بی چھ پارٹ ٹائم جاب یم چھ اس انڈور ایکٹیویٹی ورٹیکل فارمنگ ات مز چھ اکس کمرس مز اگر اس 10x10 لکٹ سے لکٹ یونٹ کرو ات مز ہیکن یم 100 تہ 300 تہ 400 تہ مشروم بیگس گرو کرتھن یہ چھ ڈپینڈ کران کہ یمن کسہ کیپیسٹی آس اس سیلف ہیلپ گروپ تو بے روزگار نوجوان زیادہ ات مز راغب کرمت تاکہ تمن ملے زیادہ سے زیادہ حوصلہ تم لگن نا غلط کامین کن غلط چیزن کن ونکین یس زن ڈرگ مینینس واریاہ زیادہ پھیلیومت کشیر مز خاص کر کے ام سو سہ اخ چیز ملان تمن روک تھام ملان تم زیادہ اکن گھن کی تاز تمن پونسہ ملان یہ تم خرچہ ہیکن کرتھن بیس تمن واریاہ پروویژن برونٹ پکن اس ونکین پریزنٹلی ہالسٹک ایگریکلچر ڈیولپمنٹ پروگرام چلان تر مز ہیکو کمپوسٹ کمپوسٹ یہ بنت اننت ناگس مز اخ لیب اس ہیکو سپان یہ کرتھن پروڈیوس تاکہ یمن ملے لو کاسٹس پہ ہر کھین چیز ہیکن افورڈیبل کاسٹس پہ سہ کرتھن بیس ہیکو بیس گروئنگ رومس تہ دن زن اس کنٹرولڈ کنڈیشنن مز کریں یم زن اس کنٹرول کنڈیشنن مز کریں تر مز تہ ملے یمن راؤنڈ دی ایئر ہیکن یم کڑتھن مشروم جبکہ اس ہیکو ونکین اس ونکین نارمل کنڈیشن مز مشروم کڑان تر مز زو سیزن خالی نیران اخ سپرنگ سیزن نیران بیاکھ آٹم سیزن نیران تکیاز یت موسم واریاہ خوشگوار واریاہ اصل ام مشروم خاطر تم سے زیادہ سے زیادہ ہیکن یت گرو گژھتھ اگر کان تہ کور یا کان تہ نوجوان یژھہ ات کن یون مشرومس کن کرن تم یین اس برونٹھ کن تم گژھن اس نش تم ونن اس کریو سا ات مز گائیڈنس تہ ٹریننگس تہ پرووائڈ اس کرو تمن ٹریننگس تہ پرووائڈ اس ونو تمن کت کت کیاہ کریو کت کت چھ کرن سوئنگ ات چھ سپان آسان کت کت چھ سہ سو کرن کت کت چھ تت پتہ یہ سا یہ واریاہ ڈفرینٹ یم سٹیجز چھ یوان سپاننگ سے لے کے ہارویسٹ تک بیچ میں پھر کیسنگ کا آتا ہے ٹیمپریچر کمہ سات کت چھ تھاون فسٹ سٹیجس پہ گھس یت آسن 24+-2 پتہ یل کیسنگ سٹیجس پہ واتن تمہ سات 18+-2 گھن تمہ پتہ ات پیوان وینٹلیشن تہ دین انیشل سٹیجس پہ ات پیوان پور دم کرن کاربن ڈائی آکسائڈ کانسنٹریشن چھ انکریز پیوان کرن اراؤنڈ 20 PPM 20,000 PPM گھس کاربن ڈائی آکسائڈ یہ آسن تمہ سات ات گھس بالکل دم آسن بٹ ایٹ دا ٹائم آف کیسنگ ات چھ تھوڑا وینٹلیشن دین ات چھ صبح شام اوڑ اوڑ گھنٹہ وینٹلیشن دین اینڈ بی چھ ات خالی 50 گرام آب اکس ٹھیلس ات چھن زیادہ تہ اس چھن کانہہ کھاد تراون ات اس چھن ات کانہہ کیاہ کرن صرف چھ اس ات لک آفٹر کرن اکس بچہ سند پٹھ چھ اس رچھن یہ مشروم یوت اس ات رچھون تیوت زیادہ فصل دی اس اگر اس ات 50 گرام آب اکس ٹھیلس ہر دہ تراو سہ تہ تراون اس بڑ مسٹ تراون سہ ڈائریکٹ چھ تراون کی بس یہ آب ہانا ات ضرورت تمہ کھت زیادہ چھ ات کہین تہ ضرورت میون ناؤ چھ عبدالحمید بٹ باب صبس ناؤ غلام بٹ روزان چھس بہ کھلژور بستی اندر تو مے چھ یہ مشروم یونٹ ترومت مے اس نہ ات بارس من کن تہ قسمچ کان جانکاری البتہ ایگریکلچر ڈپارٹمنٹ کے حوالہ یہ مختلف پروگرام اس مختلف جائن منعقد سپدن تو بہس تر من شرکت کران تتہ اس یمن مختلف سکیمن ہند حوالہ جانکاری دیوان تو مے آو سٹھا پسند یہ مشروم ات من چھ خرچہ تہ واریاہ کم تو ات من چھن زیادہ تیز محنت تہ کی تو بیس یہ میانہ حساب باسیو مے کہ یہ ریزنیبل کار تمہ پتہ کر مے یہ حظ یہ کوشش اخ کہ یس زن تمہ پتہ یس زن مے یہ کوشش اخ کر بہ گوس یس زن ہیڈ آفس مشروم مٹن چھ ووتس توت تتہ یم زن ملازم اس بالخصوص ون بہ یہ حظ اقبال صاحب یا تصدق صاحب یا منظور صاحب اس تو یل یمن مے مشروم کے حوالہ وون تو یمو تھو پرت لحاظہ سپورٹ پرت لحاظہ کور یمو تعاون اللہ تعالیٰ سن فضل چھ کہ یمو دس سہ ہمت اخ
تہٕ مےٚ کوٚر یہِ شروٗع شروٗع کرنس سۭتۍ سۭتۍ کٔر یِمو گایڈ لاین کِتھ کٔنۍ چھُ یتھ یہِ سیٖڈ ترٛاوُن کِتھ کٔنۍ چھُ یتھ یہِ پیٖٹ ترٛاوُن کِتھ کٔنۍ چھُ یتھ سپرے کرُن تمام جانکٲری دِژ یِمو تہٕ مےٚ میلے اکھ یہِ حظ ہمت اکھ تہٕ مےٚ کوٚر امِچ شروٗعات تہٕ یُس زن یہِ حظ یہِ ایٚگرِکلچرُک چیٖف صٲب چھُ تٔمِس سۭتۍ تہِ رٲبطہٕ تٔمۍ تہِ دِژ حوصلہٕ افضٲیی سُہ تہِ آو یوٚت تہٕ اللہ تعالیٰ سُنٛد فضل تہٕ یِہنٛدِ محنتہٕ سۭتۍ منظوٗر صٲب روٗدۍ یا باقٕے یِم ڈِپاٹمنٹٕکۍ مُلٲزِم چھِ یِم روٗدۍ وقتن فوقتن یوٚت واتان اکہِ نہ بیٚیہِ دۄہ ٲسۍ واتان فون کہِ ذٔریعہٕ ٲسۍ اسہِ بران اللہ تعالیٰ سُنٛد فضل کہِ بہٕ ونہٕ کہِ بنیو مےٚ آمدٔنی ہُنٛد اکھ بوٚڑ ذٔریعہٕ بنیو مےٚ آمدٔنی ہُنٛد تہٕ اللہ تعالیٰ سُنٛد چھُ فضل اکھ کہِ بہٕ چھُس باقین تہِ یِم زن بیکار چھِ یا یِم زن صرف نوکری پتہٕ چھِ لٔگمٕتۍ اسہِ گٔژھ نوکری میلٕنۍ تہٕ پنُن وقت چھُ تِمن ویسٹ گژھان بہٕ چھُس تِمن گُزٲرِش کران کہِ اگر تِم تہِ یتھ منٛز حصہٕ نِن تِم تہِ ترٛاین یِم یوٗنِٹ تہٕ تِم بنن یہِ حظ یہِ اِنڈِپینڈنٹ ڈِپینڈنٹ روزن نہٕ تِم کینٛہہ اور تِہُنٛد یہِ گرٕ باقٕے چیٖز یہِ گژھِ آسٲنی سان. مےٚ حظ چھُ ناو محمد شمیٖم خان سیاہ داس چِٹھ سِنٛگ پورہ روزان چِٹھ سِنٛگ پورہ سیاہ داس تہٕ حضرت مےٚ اوس مشروٗمَس کُن وٕچھمُت فیس بُکَس وغیرہ کُن یُکُن تہٕ اَتھ سۭتۍ گوٚو مےٚ شوق مےٚ کوٚر مَٹن ایٚگرِکَلچَر ڈِپاٹمنٹَس سۭتۍ کَنٹیکٹ بہٕ گوس یِمَن نِش اَتہِ حظ ہووُس خاص کر منظوٗر صٲب یِمو ہوو مےٚ وَتھ گایڈَنٕس ہٲو تہٕ گٔے چیٖف صٲبَس نِش یِمو دیُت مےٚ مَشروٗم یوٗنِٹ بہٕ حظ گوٚژھ خۄش مےٚ اِنشاء اللہ رۄب سُنٛد فضلہٕ کَرمہٕ سۭتۍ مےٚ چھِ وٕنکیٚنَس یوٗنِٹ مےٚ حظ کٔنۍ وٕنکیٚنَس تقریٖباً 54 کِلوٗ حظ کٔنۍ مےٚ وٕنِس تامَتھ حظ چھُ واریاہ اَصٕل فٲیدٕ اَتھ چھِ اَسہِ واریاہ اگر اَسہِ اگر تَگہِ اَسہِ تُلو واریاہ فٲیدٕ یِمَن نِش خاص کر منظوٗر صٲبَس چھِ أسۍ واریاہ شُکُر گُزار یہِ چھُ پرٛٮ۪تھ ساتہٕ اَسہِ نِش ووتمُت ڈِپاٹمنٹ حظ چھُ اَسہِ نِش ووتمُت اَسہِ ہِنٛدِس منٛز بے روزگٲری خٲطرٕ چھُ بے روزگار نوجوان اگر یُکُن گژھن یِم حظ پَرن اکھ پَرن بیٚیہِ حظ کَرن کٲم حظ صُبح شام چھِ اَتھ نظر دِنۍ باقٕے نہ بیٚیہِ حظ زینن پَنٕنۍ مزید انٹرسٹنگ ویڈیو دیکھنے کے لیے SRK Films کی یوٹیوب چینل کو سبسکرائب کریں اور بیل آئیکن پہ کلک کریں.